والسجود علی الاعضاء السبعة۔ پتہٕ گوٚو ستن أڈجن پٮ۪ٹھ سجدٕ کرُن۔ کٔژن أڈجن پٮ۪ٹھ؟ ستن أڈجن پٮ۪ٹھ چھُ سجدٕ کرُن۔ ستھ أڈجہِ کیٛاہ چھِ؟ ڈٮ۪کہٕ تہٕ نس گٔے اکھ أڈِج، یہِ چھِ کُنی۔ بیٚیہِ اتھٕ زٕ، بیٚیہِ کوٹھۍ، بیٚیہِ کھۄر زٕ۔ أڑۍ چھِنہ تھاوان نس ہیوٚرُے تھاوان۔ نہ، نہ، سُہ چھُنہٕ تھاوُن۔ أڑۍ ترٛاوان نسٕے یوت، ڈٮ۪کہٕ تھاوان ہیوٚر، نہ۔ بیٚیہِ گژھِ یہِ سجدس منٛز گژھن یِم ٹھٔہرٕنۍ۔ یہِ یُتھُے چھُنہ، یا پوٚتھُر چھُ، کانٛہہ زَن کرِ لیف آسہِ، پھمبہٕ دار لیف آسہِ اصل، اتھ پٮ۪ٹھ کرِ سجدٕ، یہِ چھُنہٕ سجدٕ کِہیٖنۍ، أمِس چھِ نٮ۪ماز نٔو پَرٕنۍ۔ ٹھیٖک چھا؟ أمِس چھِ نٮ۪ماز نٔو پَرٕنۍ۔ مےٚ چھِنہ گَرِکۍ خانٛدارِنۍ میٛٲنۍ نا، سۄ ٲس اوترٕ پَران نٮ۪ماز، تَتہِ ٲس یَپٲرۍ جاے آوُر، تٔمۍ ٲس کَتٮ۪ن لٔجمٕژ نٮ۪ماز؟ تٔمۍ ٲس لیٚمپہِ پٮ۪ٹھ ترٛٲومٕژ جاے نٮ۪ماز تہٕ تٔمۍ ٲس پٔرمٕژ، تٔمۍ ٲس شاید ژور رکعت مۄکلٲومٕژ۔ بہٕ ژاس یورٕ، مےٚ چھِ ژےٚ پٔرٕتھ أتھی نٮ۪ماز؟ ووٚنُن، دوٚپمَس، یہِ گٔے دۄہراوٕنۍ، یہِ گٔے باطل سٲرٕے، یہِ گٔے سجدٕ، سجدَس منٛز گژھِ کَلہٕ ٹھٔہرُن۔ اگر کانٛہہ ترٛکٕر چھَنہ آسان، سپرنگ بیلنس چھُ، چھُنہ؟ اگر تَتھ منٛز تھایہِ کَلہٕ، سُہ ما چھُ ٹھٔہران تَتھ منٛز کِہیٖنۍ، یی آسان گژھان، تٔمِس آو نہٕ سجدٕ۔ اگر نہٕ کانٛہہ سجدٕ آسہِ ہٮ۪کان کٔرِتھ، یہِ والہِ اوٚتَن تام کَلہٕ۔